السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، آز چھِ اَسہِ پَرُن نٔو تختی، کھڑا زیر، کھڑا زبر، کھڑی زیر اور الٹا پیش، یعنی کھڑا زبر، کھڑی زیر اور الٹا پیش۔ یِم ترٛٮ۪نوَے قوٲعد چھِ برابر، یعنی گۄڈٕنیتھٕے تھاوو تۄہہِ بہٕ ؤنِتھ، یُس یہِ کھڑا زبر چھُ، یعنی یہِ چھُ ہمزہ، اَتھ چھُ کھڑا زبر، یِتھَے کٔنۍ چھُ با، اَتھ چھِ پٮ۪ٹھ کَنۍ کھڑا زبر، یَتھ چھِ وَنان کھڑا زبر، ٹھیٖک چھِ حظ؟ یہِ چھِ تا، یَتھ چھِ وَنان کھڑا زبر، پٮ۪ٹھ کَنۍ یُس آسان چھُ اَتھ، ٹھیٖک چھِ حظ؟ تو اَتھ منٛز کیٛاہ چھُ اَسہِ پَرُن؟ یہِ چھُ تھاوُن یاد، یُس کھڑا زبر، کھڑی زیر تہٕ الٹا پیش چھِ، یِم چھِ ترٛٮ۪نوَے حروٗفِ مدہٕکۍ پٲٹھۍ اَسہِ پٮ۪وان کھیٖنچِنۍ۔ کیٛاہ چھُ پٮ۪وان؟ تۄہہِ چھُو یاد تھاوُن، یِتھ کٔنۍ ہمزہ کھڑا زبر آ گژھِ، یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ پوٚر ہمزہ الف زبر آ، جیسے ہم نے پہلے پڑھا تھا۔ یِتھ کٔنۍ گۄڈٕنیتھ اوس پوٚرمُت، یِتھ کٔنۍ با کھڑا زبر، وٕچھِو، با کھڑا زبر با، با الف زبر با، یعنی الف کھڑا چھُ آسان برابر الف مدہس، الف کھڑا چھُ آسان برابر، یعنی ہمزہ، یعنی یُس کھڑا زبر چھُنہ، کھڑا زبر، تۄہہِ روٗزِو یِتھ کٔنۍ یاد، یُس کھڑا زبر چھُ آسان، یہِ چھُ آسان برابر الف مدہس، الف مدہس چھُ آسان برابر یہِ الف مدہ۔ یہِ چھُ تۄہہِ تھاوُن دھیان۔ یعنی الف مدہ یِتھ کٔنۍ لیکھان، الف مدہ، ہمزہ الف زبر آ، یا یِتھ کٔنۍ با کھڑا زبر با چھُ آسان برابر با الف زبر با، یعنی ہمزہ، یعنی الف، یعنی کھڑا زبر چھُ آسان برابر الف مدہس۔ یِتھَے کٔنۍ کھڑی زیر، یہِ چھِ کھڑی زیر، مثال کہِ یِم بۄنہٕ کَنۍ چھِ کھڑی زیر، تا کھڑی زیر تی۔ یہِ چھِ آسان برابر، کھڑی زیر چھِ آسان برابر کَتھ؟ یا مدہس۔ جیسے ہم نے، یِتھ کٔنۍ اَسہِ پوٚرمُت اوس، یا ساکن سے پہلے زیر ہو تو یا مدہ ہوگا۔ اسی طرح دیکھو، ییٚتٮ۪ن وٕچھزیو تُہۍ یہِ۔ با یا زیر، با یا زیر بی، با یا زیر، با یا زیر بی، کِہیٖنۍ توٚروٕ نہٕ سَمٕجھ، تھٲیِو دھیان۔ آز پَرو أسۍ گۄڈٕنیتھ کھڑا زبر، پَتہٕ وَنو تۄہہِ بہٕ کھڑی زیر، کھڑی زیر تہٕ الٹا پیشُک قٲیدٕ۔ یعنی یہِ چھُ تھاوُن تۄہہِ دھیان، کھڑا زبر، یِتھ کٔنۍ اَسہِ ترٛےٚ قٲیدٕ پٔرۍ پٔتۍ کِنۍ، ترٛےٚ قٲیدٕ کَم پٔرۍ اَسہِ؟ اَکھ پوٚر الف مدہ، واو مدہ تہٕ یا مدہ۔ پوٚرا؟ الف مدہ چھُ آسان برابر کھڑا زبرس، واو مدہ چھُ آسان برابر، یا مدہ چھُ آسان برابر کھڑی زیر اور واو مدہ چھُ آسان برابر الٹا پیشس۔ یہِ چھُ تھاوُن تۄہہِ یاد۔ وۄنۍ أسۍ پَرو گۄڈٕنیُک، ان تینوں کو بھی حروفِ مدہ کی طرح تھوڑا کھینچ کر پڑھنا ہے۔ یہِ چھُ کھڑا زبر برابر ہے، ہوتا ہے الف کے جیسے۔ با کھڑا زبر با، ییٚتٮ۪ن چھُ ہٲیِتھ، وٕچھ سا۔ با کھڑا زبر با، با الف زبر با۔ ٹھیٖک چھا؟ تھٲیِو تُہۍ دھیان وۄنۍ تُہۍ یَتھ کُن۔ تھٲیِو تُہۍ دھیان تیٚلہِ یوکُن تُہۍ، ہاں؟ ٹھیٖک چھا؟ دیکھو، ہمزہ کھڑا زبر آ، با کھڑا زبر با، تا کھڑا زبر تا، ثا، دھیان تھٲیِو۔ ثا کھڑا زبر ثا، جیم کھڑا زبر جا، حا کھڑا زبر حا، خا کھڑا زبر خا، دال کھڑا زبر دا، ذال، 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 پیٚٹھِم دَنٛد بیٚیہِ زٮ۪و، ذال کھڑا زبر ذا، را کھڑا زبر را، زا کھڑا زبر زا، سین کھڑا زبر سا، شین کھڑا زبر شا، صاد کھڑا زبر صا، ضاد کھڑا زبر ضا، طا کھڑا زبر طا، ظا کھڑا زبر ظا، عین کھڑا زبر عا، غین کھڑا زبر غا، فا کھڑا زبر فا، قاف کھڑا زبر قا، کاف کھڑا زبر کا، لام کھڑا زبر لا، میم کھڑا زبر ما، نون کھڑا زبر نا، واو کھڑا زبر وا، ہا کھڑا زبر ہا، ہمزہ کھڑا زبر آ، یا کھڑا زبر یا، یا کھڑا زبر یا۔ وۄنۍ چھُو تۄہہِ دھیان تھاوُن یَتھ منٛز، وٕچھ سو یارا۔ تو یہِ چھُ تۄہہِ وٕچھُن یَتھ منٛز۔ آدم، ہمزہ کھڑا زبر آ، دال زبر دا، میم زبر ما۔ آدم، ہمزہ کھڑا زبر آ، میم زبر ما، نون زبر نا۔ آمن، میم کھڑا زبر ما، لام زیر لی، کاف زیر کی، مالکی، ہمزہ زبر آ، با زبر با، واو کھڑا زبر وا، ہا پیش ہو، ابواہ۔ تھٲیِو سا دھیان۔ سین زبر سا، میم کھڑا زبر ما، واو کھڑا زبر وا، تا زیر تی، سماواتی، غین کھڑا زبر غا، واو یا زیر وی، نون زبر نا، غاوین، غاوین۔ یہِ چھِ یا مدہ، یہِ چھِ تھاوُن یاد، یِم پٔتِم قوٲعد یِم تہِ پَرِ نا، یِم چھِ یاد تھاوُن کَتٮ۪ن کُس قٲیدٕ چھُ یِوان۔ یہِ چھُنہ مطلب یا مدہ سے پہلے یا ساکن سے پہلے زیر ہے تو یا مدہ ہوگا۔ یہِ تہِ چھِ أسۍ أکۍ الفَس برابر کھینٛچان۔ یا کھڑا زبر یا، صاد کھڑا زبر صا، لام زیر لی، حا پیش حو، یا صالح، ہمزہ زیر ای، لام کھڑا زبر لا، ہا پیش ہو، نون الف زبر نا، الہنا۔ تھوو یاد۔ ہا کھڑا زبر ہا، ذال الف زبر ذا، ہا ذا۔ یہِ چھُ الف مدہ ییٚتٮ۪ن، ہاں، الف سے پہلے زبر ہے تو الف مدہ ہوگا۔ کاف زیر کی، تا کھڑا زبر تا، با پیش بو، کتاب، را زیر ری، سین کھڑا زبر سا، لام کھڑا زبر لا، تا زیر تی، رسالاتی، ذال کھڑا زبر ذا، لام زیر لی، کاف زبر کا، ذالک۔ بیٚیہِ چھُو تۄہہِ یاد تھاوُن، کھڑا زبر چھِ أسۍ کھینٛچان، یعنی یِتھ کٔنۍ الف مدہ أسۍ کھینٛچان ٲسۍ، یِتھَے کٔنۍ چھِ أسۍ کھڑا زبر کھڑی زیر الٹا پیش کو بھی ہم اسی طرح یِتھَے کٔنۍ چھِ أسۍ یِم چیٖز تہِ کھینٛچان۔ تہٕ انشاءاللہ، اُمید چھِ انشاءاللہ یہِ لیکچر آسِوٕ تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ اگر نہٕ سَمٕجھ آو، تُہۍ ہیٚکِو بیٚیہِ دُبارٕ انشاءاللہ یہِ وٕچھِتھ، تاکہِ تۄہہِ گژھِوٕ رِوایز اور بیٚیہِ روزِو تۄہہِ یِم، مطلب، یِم کنسپٹ کلیئر آسہِ گژھنَے، تِم گژھن کلیئر۔ اور بیٚیہِ یُس نوٚو آسہِ آز یَتھ لیکچرَس پٮ۪ٹھ، تٔمِس چھِ أسۍ گُزٲرِش کران، سُہ گژھِ پٔتمٮ۪ن لیکچرَن پٮ۪ٹھ، تاکہِ تَتٮ۪ن وٕچھِ سُہ تمام، یعنی یِم تہِ پٔتۍ کِنۍ اَسہِ قوٲعد پٔرمٕتۍ چھِ، تِم وٕچھِ، تاکہِ تٔمِس تَرِ یہِ لیکچر اَصٕل پٲٹھۍ سَمٕجھ۔ کیٛازِ یِم چھِ آسان، یِم لیکچر چھِ قوٲعدٕکۍ آسان اِنٹر رِلیٹِڈ، مطلب، پٔتۍ کِنۍ لیکچر یِم چھِ آسان، یِم چھِ آسان یِمَن سۭتۍ اِنٹر رِلیٹِڈ۔ یوٗت کال یی نہٕ یہِ لیکچر پوٗرٕ پٲٹھۍ اَصٕل پٲٹھۍ سَمٕجھ کینٛہہ، یوٗت کال نہٕ پٔتِم لیکچر تُہۍ اَصٕل پٲٹھۍ وٕچھِو۔ تہٕ ترٛیٚیِم چیٖز یُس مےٚ تۄہہِ برونٛہہ کَنہِ وَنُن چھُ کہِ اگر کانٛہہ بوے یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ نوٚو چھُ، أمِس چھُ یہِ سَبسکرٛایب کَرٕنۍ، تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ ویٖڈیو اَپلوڈ کَرو قوٲعدَس رِلیٹِڈ، تَمِچ نوٹِفِکیشَن میلہِ تٔمِس بر وقت۔ بیٚیہِ چھُ بیٛاکھ چیٖز، فیس بُکَس پٮ۪ٹھ تہِ چھِ أسۍ یہِ پنٛنِس پیجَس پٮ۪ٹھ یہِ اَپلوڈ کَران۔ اگر کانٛہہ بوے ییٚژھِ تہٕ فالو کَرُن، تاکہِ تٔمِس میلہِ تَمِکۍ کینٛہہ نوٹِفِکیشَن، سُہ ہیٚکہِ تَتھ فالو کٔرِتھ۔ اگر یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ کانٛہہ نفر، أمِس چھَنہٕ فیس بُک لِنک کِہیٖنۍ، یہِ ہیٚکہِ، مطلب، ترٛیٚیِمِس لیکچَرَس منٛز چھِ فیس بُک لِنک ہِنٛز یہِ تہِ دِتھ، تہٕ اگر چلو انشاءاللہ یَتھ لیکچَرَس منٛز تہِ ترٛاوو أسۍ لِنک فیس بُک پیجٕچ، تُہۍ ہیٚکِو تَتٮ۪ن تہِ فالو کٔرِتھ۔ یا اگر کانٛہہ فیس بُکَس پٮ۪ٹھ چھُ وٕچھان، تٔمِس تہِ چھِ ماشاءاللہ یُس ٹایٹل بارَس منٛز چھِ آسان دِتھ یوٗٹیوٗب چَنلہِ ہٕنٛز لِنک، سُہ ہیٚکہِ تَپٲرۍ تہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ وٲتِتھ۔ ٹھیٖک چھُ، أزکِس لیکچرَس منٛز یُتُے۔ السلام علیکم ورحمۃ اللہ۔